السلام علیکم۔ آز بناوو أسۍ بچن باپتھ گری اکھ خاص پیزا، تہٕ یہِ پیزا بناوو أسۍ ٹھوٗلن تہٕ سۭتۍ ترٛاوہوس موزریلا چیٖز تہِ۔ شُرٮ۪ن چھُ پیزا گژھان واریاہ خۄش، تہٕ اگرے أسۍ گری بناوو پیزا تِمن چیٖزن یِم اَسہِ گرے موٗجوٗد چھِ، تہٕ سُہ گوٚو زیادَے اصل۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیہِ أزیُک پیزا پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ زول گیس تہٕ گیس تھوٚو مےٚ لوٚت تہٕ اَتھ پٮ۪ٹھ تھٲو مےٚ تٲو تہٕ مےٚ نی یِم ژۄچہِ زٕ۔ یِم چھِ اَسہِ گری ژۄچہِ کَرِمَژ تہٕ اَمہِ منٛز ترٛٲو مےٚ اکھ ژوٚٹ ییٚتھۍ تایہِ پٮ۪ٹھٕے۔ کولہِ منٛز پھٕٹرٲے مےٚ ٹھوٗل تہٕ اَکہِ اَکہِ پھٕٹرٲوِتھ ترٛاوو أسۍ یہِ ٹھوٗل ییٚتھۍ پٮ۪ٹھٕے۔ تہٕ یِم چھِ أسۍ ترٛےٚ ٹھوٗل استعمال کران ییٚتٮ۪ن۔ تُہۍ ہیٚکِو ژور تہِ کٔرِتھ یا زٕ تہِ کٔرِتھ۔ مےٚ کٔرۍ ییٚتٮ۪ن ترٛےٚ ٹھوٗل استعمال تہٕ یِم پھٲلٲیِتھ ترٛاوٕ بہٕ ییٚتٮ۪ن نوٗنہٕ پیوٗنٛتاہ اوٚڑ تہٕ بیٚیہِ چھِ مےٚ یہِ مرژٕوانٛگن بیول۔ تہٕ یہِ مرژٕوانٛگن بیول تہِ ترٛاوو أسۍ، اگر اَسہِ اوریگانو آسہِ، سُہ تہِ ہٮ۪کو أسۍ ییٚتٮ۪ن ترٛٲوِتھ۔ تہٕ بیٚیہِ چھِ مےٚ یہِ موزریلا چیٖز، یہِ چھِ چیٖز بلینڈ بازرٕ کُنہِ تہِ جایہِ میلان۔ تہٕ ییٚمہِ منٛز تُلہٕ بہٕ أڑ ہنا تہٕ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھٕ۔ تہٕ یہِ چیٖز سٲرسٕے ترٛٲیِتھ تھاوٕ بہٕ اَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کینٛژھن سیکنڈن تھاوو أسۍ ڈَکھنہٕ أتھۍ پٮ۪ٹھٕ، یُتھ یہِ ٹھوٗل سیٹ ہیوٗ گژھِ۔ تہٕ یُتھُے ٹھوٗل سیٹ گژھِ، اَتھ پٮ۪ٹھ ترٛاوٕ بہٕ یہِ بیٛاکھ اَکھ ژوٚٹ۔ واریاہ سہل بناوُن یہِ گرکُلی پیزا۔ تُہۍ وٕچھِو، یَتھ کیُتھ مَزٕ چھُ گژھان۔ تہٕ مےٚ اوس گری نیوٗل ٹماٹر، یہِ چھُنہٕ وۄنۍ پَپیومُت کینٛہہ، نیوٗلٕے ٹماٹر۔ اگرے تۄہہِ پوٚپ ٹماٹر تہِ آسِوٕ، تُہۍ ہیٚکِو سُہ تہِ استعمال کٔرِتھ۔ اَتھ چھِ مےٚ زٲجہِ زٲجہِ کاشہِ کَرِمَژ، یِم سجایہِ مےٚ أتھۍ پٮ۪ٹھٕے، تہٕ بیٚیہِ ترٛوومَس یہِ گَنٛڈٕ۔ اَتھ چھِ مےٚ زٲجہِ زٲجہِ پٔترِ کَرِمَژ تہٕ یِم ترٛٲے مےٚ اَتھ أتھۍ پٮ۪ٹھٕے، بیٚیہِ ترٛوومَس یہِ گَنٛڈٕ پٔژ ژٔٹِتھ، تہٕ پٮ۪ٹھٕ ترٛاوہوس بیٚیہِ یہِ موزریلا چیٖز۔ تہٕ یہِ ترٛاوٕ بہٕ اَتھ لۄکُٹ اَکھ پیٛالہٕ، تہٕ پننہِ حساب کوٗتاہ آسِوٕ تۄہہِ موزریلا چیٖز، سُہ ہیٚکِو تُہۍ یَتھ پٮ۪ٹھ ترٛٲیِتھ۔ اگرے تۄہہِ زیادٕ آسہِ، یہِ بنہِ ایکسٹرا چیٖز پیزا۔ تہٕ اَسہِ ترٛٲو یَتھ یہِ اَکھ کَوٕلۍ چھٔکرٲیِتھ۔ أکِس دۄن مِنٹَن پٮ۪ٹھٕ یہِ ڈَکھنہٕ تھٲیِتھ کوٚر اَسہِ یہِ تیار۔ تہٕ یُس یہِ چیٖز چھُ، یہِ گٔے اَتھ پٮ۪ٹھٕ میلٹ۔ اگرے تۄہہِ مایکروویو اووُن آسِوٕ، تُہۍ ہیٚکِو تَتھ منٛز تہِ یہِ تھٲیِتھ، یُتھُے پٮ۪ٹھٕ چیٖز تھوڑا سا وۄزٕج ہِش گژھِ۔ تہٕ مگر یِتھ کٔنۍ تہِ چھُ واریاہ مَزٕدار گژھان۔ تہٕ اَمہِ تایہِ منٛز کوٚڑ مےٚ یہِ پیزا نٮ۪بر تہٕ تھوٚو مےٚ یَتھ چاپِنٛگ بورڈَس پٮ۪ٹھ۔ مےٚ چھُ یہِ پیزا کٹر، اَمی سۭتۍ کرو أسۍ گۄڈٕنٮ۪تھ یَتھ زٕ حصہٕ تہٕ اَمہِ پتہٕ کرہوس ٹرٛینٛگیوٗلَر پیٖسِز۔ اگر اَسہِ شرٛپٕچ آسہِ گرِ، أسۍ ہٮ۪کو تَمہِ سۭتۍ تہِ یہِ ژٔٹِتھ۔ تہٕ یِتھ کٔنۍ أسۍ پیزا چھِ ژَٹان، بالکل ژَٹو أسۍ یہِ یِتھَے کٔنۍ۔ تہٕ مےٚ چھُ یہِ ٹومیٹو کیچپ تہٕ اَمہِ منٛز ترٛاوہوس أڑ ہنا، تُلو أسۍ یہِ اَکھ پیٖس۔ تۄہہِ ہاوو بہٕ أنٛدٕرۍ کِنۍ، یہِ ٹھوٗل تہِ چھُ آمُت، تَلہٕ چھُ ژوٚک تہِ نہٕ دوٚدمُت کِہیٖنۍ، تہٕ بیٚیہِ چھِ یہِ ژامَن تہِ کُمبلیمٕژ۔ تہٕ مریم جان کَرِ بسم اللہ، تہٕ یہِ وَنہِ اَسہِ کیُتھ چھُ گوٚمُت۔ واریاہ اَصٕل۔ بہٕ تہِ کَرٕ اَکھ ژوٚپ یَتھ بسم اللہ۔ مےٚ سۭتۍ چھُ حابِل صٲب تہِ۔ حابِل صٲبَس چھُ پیزا گژھان خۄش، تہٕ منٛزٕ منٛزٕ چھُس بہٕ أمِس یہِ پیزا گری بَنٲیِتھ دِوان۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ دِیِو یہِ بَچَن یہِ پیزا بَنٲیِتھ تہٕ پانَس خٲطرٕ تہِ بَنٲیِو۔ انشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔